دُکھ تہٕ عذاب۔ زندگی رنگ ہا بے پے خواب۔ زندگی ماے دُکھ تہٕ عذاب۔ زندگی رنگ ہا بے پے خواب۔ زندگی سفر ترٛوٹھ بے حساب۔ زندگی فنا بس عملن جواب۔ زندگی بس اکھ امتحان۔ مےٚ چھَم ناو مشان۔ مےٚ چھَم ناو مشان۔ مےٚ چھَم ناو مشان۔ مےٚ چھَم ناو مشان۔ رژھا بیٚہہ، کینٛہہ بوز، کینٛہہ باو۔ نہ، مےٚ گژھِ وٕنکٮ۪س ژیر، مےٚ چھُ گرٕ واتُن، ٹٲٹھۍ صٲب آسن پراران۔ دپ سا میٲنۍ پٲٹھۍ، ژھاین تہٕ گاین وٕچھان ییٚمِس پننِس لسہٕ کاکس۔ زندگی ہٕنٛدۍ رشتہٕ چھِ از خۄدا سپدان۔ اتھ کُس ہیٚکہِ ٹٲلِتھ؟ ہتہٕ حض، از تام کر چھُنہٕ اسہِ تُہُنٛد مشورٕ مونمُت؟ شرافت نہ چھِ شہری تہٕ نہ چھِ غٲبی۔ اَوَے چھُسو نہٕ حض وَنان، بٕتھِس چھِ حض شوٗب کِنہٕ ٲنَس؟ چٲنِس محبتس وسان چھُم لسہٕ کاک ہیوٗ جٹکُر تہِ۔ سورُے چھُے فِکرِ تَلان، مہ لاگ اَنزان راتھ بہٕ چھُس۔ دم کر، مےٚ مہ لاگ اَتھٕ۔ ژٕ چھُکھ بدتمیٖز۔ Sorry mummy, sorry. خۄدا تھاو وۄنۍ۔ مےٚ سۭتۍ متا کر تہٕ یہِ انگریز۔ تھاو سا وۄنۍ یہِ سوری سوری کرُن۔ ممی، ژےٚ وَنَے نہٕ تہٕ بیٚیہِ کَسٕے وَنہٕ؟ تٔمۍ سٕے حبا، ییٚمِس کُن دۄشوٕنی مٲلۍ پٔتھرن کال چھَو آسان۔ اوہ، اب آئی بات سمجھ میں۔ ممی، توٚرمَے فِکرِ۔ تیٚلہِ حبا چھی مُبارک، کَتھ سمجھ ترنس۔ ممی، پٲنے چھکھ بولان، بہٕ چھُس چون نیٚچوٗ، بس چون۔ بہٕ کتہِ تہِ آسہٕ، ژٕ چھکھ مےٚ سۭتۍ۔ مےٚ نا با یِم بتولہٕ۔ بہٕ زانووٕ دۄشوٕنی مٲلۍ پٔتھرن، ژکہِ چھَس بہٕ بٔلۍ تہٕ ژٕ؟ چون قرض دار، چانہِ شیٖرُک۔ ممی، بہٕ چھُس چون قسم ہاوان، بہٕ شہرٕ خانٛدر کرٕ یا گامہٕ، بہٕ چھُس چون نیٚچوٗ۔ ہیا، یہِ چھُکھا ماجہِ ناوِ والان، یُتھ بہٕ تُہنٛزِ کتھِ اقرار کرٕ؟ ناے ممی ناے، ژےٚ چھے خبر، جانان ہے اوس مےٚ بیٛاکھ بوے تہٕ ٹٲٹھۍ صٲب۔ ٹٲٹھۍ صٲب نے چھُنہٕ یہِ زٲنِتھ زِ بہٕ چھُس گامُک تہٕ بہٕ روزٕ تِمن آویز۔ تِم ہے چھِ اَسہِ سۭتۍ رِشتہٕ یژھان۔ اہنہٕ تہٕ اَدٕ کیٛاہ، یا گوٚو شہرس چھُنہٕ۔ ناے ممی، سۄ کتھ ہے چھَنہٕ۔ تِمن ہے چھِ سٲنۍ شرافت، سادگی تہٕ چانہِ شیٖرٕچ سۄ شوٚد خصلت بکار، یۄس ہے تِمن سُہ پنُن جانان مٔشراوِ ہا تہٕ تٔمۍ سٕنٛز دگ ہُمراوِ ہا۔ واے میانہِ گوٚبرٕ، بہٕ چھَس نہٕ ژکہِ تہٕ سادٕ گٲمی زنان، اَوَے توٚرُم نہٕ ؤلۍ ؤلۍ فِکرِ۔ واے میون یہِ سیٚزر۔ ممی، مےٚ چھُ چٲنی أتھۍ سیٚزرَس پٮ۪ٹھ ناز، اَسہِ پوٚچھ نہٕ یِہوٚے۔ آمیٖن۔ پوٚز ہا چھُ چون مول تہِ وَنان، اگر اَسہِ تہِ کُنۍ کوٗر آسہِ ہے، أسۍ تہِ سونٛچہو۔ گژھ بہٕ گژھ، مٲلِس وَن۔ ممی، سُہ کیٛاہ وَنہِ؟ یہِ ہا چھُ رضامندی ہُنٛد کار۔ سۄ دِلہٕ یُس کار سپدان چھُ، سُہ ہا چھُ اَنٛد واتان۔ خانٛدر گوٚژھ نَے بَنُن، مگر ماجہِ ہٕنٛز رضامندی، یہِ کَتہِ بَنہِ؟ ہتا لٔجی موج بلاے اَتھ لیاقتس۔ ژےٚ ہا دیُتُتھ مےٚ سورُے۔ گژھ میون پروردگار پھٔلرٲونَے۔ گژھ بہٕ گژھ، بہٕ چھَس خۄش۔ او ممی۔ پوٚز چھَسَے وَنان۔ کیٛاہ پتہ، سُہ چون یار تہِ ما سپدِ تتہِ خۄش، سون یہِ اقرار بوٗزِتھ۔ آ ممی آ، جانان۔ پیاری۔ پیاری۔ اوہو، پیاری، پیاری تہٕ پیاری۔ آہا، دوٚپُم جناب، یوٗتاہ شرارت چھُنہٕ شوٗبان۔ خبر کیٛازِ؟ تِکیٛازِ پیاری چھکھ نا میٲنۍ پیاری۔ اوہو، جانانا، تَلہٕ ہنا پَکھ برٛونٛہہ۔ وٕچھِ، أکسٕے جایہِ روٗزِتھ ہا تھَکنَے نَرِ تہِ تہٕ زنٛگہٕ تہِ۔ پَکہٕ کوٚت؟ پیاری تہٕ پیاری۔ دوٚپُم، پَکہٕ کوٚت؟ یا تہٕ گژھٕ وَتہٕ آسٕنۍ۔ کیٛازِ؟ یا گوٚو مےٚ چھِ یِمَے ٹھٔرۍ تھٲومٕتۍ بٔتھِ۔ ژےٚ نہٕ۔ اَدٕ؟ چٲنۍ اَمارَن۔ اوہو، یُتھ نہٕ کانٛہہ بوزی۔ بوزِ کُس؟ یِمَن بوزُن اوس، تِمو ساروی چھُ بوٗزمُت تہٕ اَکھ أکِس سیٚش بیترِ واتنٲومٕژ تہٕ سورُے اوٚنٛد پوٚک وُزنومُت۔ ہاے کیٛاہ گوٚم؟ وۄنۍ کیٛاہ بَنہِ؟ تِم کَم سَنا چھِ؟ تہِ بَنہِ نہٕ وَنُن۔ کیٛازِ؟ دوٚپمو نا، تہِ بَنہِ نہٕ وَنُن۔ اوہو، جانانا، وَنَکھ نا؟ اوہو، یوٗتاہ اشتہال۔ توبہ، توبہ۔ دوٚپمَے نا، ترٛاو مےٚ جاے۔ دوٚپُم جناب، درٛاو یہِ کوٚت؟ وٕنہِ کَم کَتھٕے کَرٮ۪س؟ ترٛاو مےٚ جاے۔ أکِس شرطَس پٮ۪ٹھ۔ اوہو، کُس شرط؟ جناب، یہِ زِ شرارت ترٛاوَکھ۔ أکِس شرطَس پٮ۪ٹھ۔ شرط؟ وۄنۍ کُس شرط چھُ؟ تیٚلہِ وَن مےٚ زِ سُہ کُس چھُ ییٚمِس سانہِ لولہٕ شیٚچھ کٔر؟ اوہو پیاری، دوٚپمَے نا، دِل۔ دِل؟ آ، چون تہٕ میون دِل۔ یار ناٹی۔ ناٹی نہٕ، جانان۔ دَپ سا، چون جانان۔ پیاری ہُنٛد جانان۔ کیٛاہ ووٚنُتھ؟ پیاری ہُنٛد جانان۔ پیاری؟ آمی، بہٕ چٲنۍ موج۔ ژٕ کیٛاہ ٲسٕکھ سونٛچان؟ کِہیٖنۍ نہٕ، اَمی۔ ناے۔ اَمی، اَمی لٔجی بَلاے۔ تَلَے مَتہٕ ہا تہٕ تۄہہِ مَدنَن چٲنی چھِم أنٛدری أنٛدری زَدٕ کٔرمٕتۍ۔ اَمی، مےٚ نَے چھُنہٕ سُہ مَشانٕے۔ بہٕ کیٛاہ کَرٕ؟ بہٕ کیٛاہ کَرٕ؟ صبر۔ بَس، بیٚیہِ نہٕ کینٛہہ۔ تَلَے مَتہٕ ہَس تہٕ سَنان۔ بہٕ چھَس کَران کوٗشِش، مگر تَلَے، تَلَے وۄتھراو تہٕ اوٚش۔ پان سنبھال تہٕ وٕچھِ، اگرے کانٛہہ وٕچھِ، سُہ کیٛاہ دَپہِ؟ یہِ سٲری وَنان چھِ، پَران چھِ، منحوٗس، بد۔ واے، بیٚیہِ سۄے کَتھ، کۭتیٛاہ پھِرِ ووٚنمَے؟ یُس یہِ وَنہِ، ؤنۍ تَن، ژٕ مَتہٕ سَن تہٕ۔ وٕچھِ، بَنُن چھُ اِنسانَس پانَس تام۔ یَس ییٚلہِ بَنہِ، تَس چھُ تیٚلے فِکرِ تَران۔ پَنُن عٲب کَسٕے چھُ بوزنہٕ یِوان؟ ہوشدارَس، زٲنۍکارَس۔ اَسا وۄتھ، مول تہِ آسی اورٕ پَکان۔ وٕچھی، اگرے تَس اِشوا تہِ گژھِ نا، تَس نِش چھُنہٕ صحت تہِ ٹھیٖک۔ اَسا وۄتھ، وَل۔ اَمی، پرٛانیو چھُ پوٚزُے ووٚنمُت۔ خبر کیٛاہ۔ یہِ پنٕنۍ موج وٕچھان چھِ تہٕ ویپراوان چھِ۔ تہِ اگرے بس، بوٗزُے وۄنۍ سٮ۪ٹھاہ۔ وۄتھ، گُلہٕ کاک تہِ آسہِ یورٕ پکان۔ وۄتھ تھوٚد۔ اَدٕ سا۔ یہِ ما چھُ گُلہٕ کاک؟ مےٚ ما گوٚو برونٛٹھ؟ نہ، نہ۔ برونٛٹھ کیٛازِ گژھِ؟ دوٚپمَے ہسا گُلہٕ کاک، وارَے چھُکھٕ؟ اَوٕ، اَوٕ، وارَے۔ ژٕ چھُکھٕ وارَے؟ گوٚو نا تیٚلہِ زانَکھ ژٕ مےٚ۔ آ، ژےٚ چھُے نا بہٕ باولو وَنان۔ باولو وَنان۔ دوٚپمَے ہسا، ٹاٹھہِ نیار، بیٚیہِ نہٕ کینٛہہ۔ اَوٕ، اَوٕ، اَوٕ۔ یہِ گوٚو ٹاٹھہِ نیار۔ اَصلَس گژھِ یہِ اَصلٕے وَنُن۔ کِنہٕ؟ کیٛاہ چھُکھ وَنان؟ دوٚپمَے سا گُلہٕ کاک، آ؟ وٕنہِ نے آکھ تہٕ درٛاکھ کوٚت؟ ژیر گوٚو۔ ییٖژ کیٛاہ بامبر؟ گرٕ چھُم واتُن۔ اُف، اَمہِ گرٕ ورٲے کُس تھوٚو؟ کیٛاہ گُلہٕ کاک؟ اَوٕ، اَوٕ، پوٚز چھُکھ وَنان۔ پوٚز گوٚو پوٚزُے۔ مےٚ وَن تا یہِ حٲج باے تہٕ حٲج چھا وارَے؟ اَوٕ، وارَے چھِ۔ لَسہٕ کاک؟ لَسہٕ کاک، سُہ تہِ وارَے۔ روحی۔ کۄس روحی؟ مےٚ چھا اَپزُے باولو وَنان؟ بَلاے یَتھ میٲنِس مشرفس۔ میون مطلب حظ چھُ راحت۔ ٹٲٹھۍ صٲبٕنۍ۔ راحت؟ بہٕ کَتہِ زانہٕ؟ اے، وٕچھ سا، بولہٕ سا۔ بہٕ تہِ وۄپھران۔ اے، مےٚ کیٛاہ اَتھ چھُ؟ دوٚپمَے ہا گُلہٕ کاکا، لوٚگ سا اَتھ اَنزان لاگنَس، سٲرٕے چھے خبر۔ اے، مےٚ چھَنہٕ کِہیٖنۍ خبر، مےٚ گٔژھ ژیر۔ دوٚپمَے ہا گُلہٕ کاک، گوکھ ناراض۔ بہٕ ہسا جَٹہٕ کران، لَسہٕ کاک تہِ پَنُن، ژٕ تہِ پَنُن۔ اے، مےٚ گوٚو ژیر، حٲج آسٮ۪م پرٛاران۔ یہِ ؤنِتھ کتھا، أمِس حٲجِس کیٛاہ روزِ؟ وٕچھان وٕچھان پیوس تاپھ، زانہِ تٔمۍ سُنٛد پان۔ اِنسانس تام کیٛاہ چھُ؟ ژٕ کیٛاہ ہیٚچھناوان چھُکھ؟ اے، اچھا تہٕ بہٕ نیرے۔ اے، بیٚیہِ ساتہٕ سَمکھو۔ کیٛازِ نہٕ؟ اَسہِ کیٛاہ بٲگرُن چھا کینٛہہ؟ وۄنۍ گوٚو اکھ أکِس سۭتۍ کتھ باتھ کرنہٕ سۭتۍ نا بوس لۄتان۔ گُلا، أمِس حٲج سٕنٛزِ کورِ ما گوٚنٛڈُکھ؟ کٔمِس کورِ؟ أمۍ سٕے آ پیاری۔ پیاری؟ دوٚپمَے ہا گُلہٕ کاکا، لوٚگ سا اَتھ لوٚب ہٮ۪نَس۔ پیاری۔ اہن با، یُس ییٚمہِ خٲطرٕ اوٚنمُت، تَس چھُ تی ورتاوُن۔ سُہ کانٛہہ تہِ زُو زٲژ ٲسۍتن۔ اچھا گُلہٕ کاکا، مےٚ وَن تہٕ وۄنۍ کوٚت وٲتِو؟ اے، وۄنۍ تہِ ٲس کُنُے۔ البتہ کَتھ چھکھ چلان۔ ہے، لَسہٕ کاک اوسُم وَنان، وۄنۍ وَسہِ سُہ پانَے خۄجہِ گام۔ خۄجہِ گام؟ دَپ سا لالہٕ صٲبَس نِش۔ اہن حظ، دَپان لالہٕ صٲب چھُ سٮ۪ٹھاہ رُت اِنسان۔ رُت اِنسان۔ پوٚز چھُے وَنان۔ رُت تہِ تہٕ خۄد غرض تہِ۔ خۄد غرض؟ نہ، خیر خواہ۔ یَس بیٚیہِ سٕنٛدِ دادیُک احساس تہٕ ژُکھ رگن رگن بٔرِتھ چھُ۔ دوٚپمَے تھاوَے ژُکھ۔ اے بی بی جی، حٲج صٲب حظ آسہِ پوٚز وَنان۔ مےٚ کَتہِ چھُ تَگان پوٚز وَنُن؟ أمۍ کَر تھوٚو میٛانٮ۪ن کَتھَن کَن، نَتہٕ۔ دوٚپمَے نہ چھے خبر تہٕ نہ چھے اَتَر۔ اَسہِ شوٗبان نہٕ یِژھ کَتھ کَرٕنۍ۔ اَہَن حظ بی بی جی۔ کر ژٕ ژھۄپہٕ۔ ژٕ کَتہِ زانُن سُہ لالہٕ گٔنۍ؟ تٔمِس ہے زانہِ یِہوٚے۔ آ، سُہ زانن بہٕ، یُس أکِس دۄکھٕ لد دِلاسہٕ دِنہٕ خٲطرٕ پنُن لۄکٹے جگر اَتٮ۪ن تھاوِ تہٕ۔ تہٕ پتہٕ وارٕ وارٕ سورُے کینٛہہ شرٛپراوِ، مال تہِ تہٕ۔ زانہِ خۄدا، ژےٚ کس چھُے از بُتھ وُچھمُت؟ توے چھُکھ اورٕ یورٕ ونان۔ اے بی بی جی، اے کر حظ پانس ژھۄپہٕ۔ مےٚ کیٛاہ اورُکھ یورُکھ ووٚن؟ یہِ پوٚز چھُ تی ووٚنُم۔ بہٕ چھُس زانان، ژٕ کیٛاہ چھکھ ونان تہٕ کیٛازِ چھکھ ونان۔ اے بی بی جی، ہتھ حظ کٔرِو حظ پنٕنۍ کتھ۔ نا تہٕ یوٚتام نہٕ لالہٕ گٔنِس مطلب چھُ، ہم تہٕ منٛگہٕ بیٚیہِ نیٚچوٗ سُہ گرِ کِتھۍ۔ مطلبے چھُس، کیٛازِ چھُس نہٕ مطلب؟ أکِس دۄکھٕ لد گرس پھۄکھ واتناوُن، أکِس پٔچھوٲتِس ترٛیش ترٛاوُن، أکِس مٲلِس۔ دوٚپمَے کر وۄنۍ ژھۄپہٕ۔ پیاری ہے بوزِ، سۄ۔ سۄ گژھِ خۄش۔ راحت تہِ تس وٮ۪س۔ مےٚ یِژھ پیاری چھِ، تِژھ چھَم راحت۔ مےٚ کر ووٚن نا؟ وۄنۍ گوٚو، یُتھُے پیاری ہٕنٛدِس بٕتھِس کُن چھَس وٕچھان، وۄنۍ چھَم تھُبہٕ پھیران۔ دَپان چھَس، سٲرسٕے دِمہٕ نار۔ ہتہٕ حظ بی بی جی، مہ حظ ہےٚ دِلس۔ أمِس سانہِ پیاری جی تہِ حظ وۄتھِ دَس۔ آ، آسہِ کانٛہہ تیُتھ لالہٕ صٲبا، یُس سانہِ پیاری کُکرِ کُنہِ۔ تہٕ ژھایَن تہٕ گرٛایَن وٕچھَس۔ اِنشاء اللہ، مےٚ چھِ پوٗرٕ وۄمید۔ مےٚ تہِ حظ بی بی جی۔ کورِ کر گژھِ سیٚدِ نالہٕ پھیرُن؟ رُت ووٚنُکھ تٔسۍ، یُس بیٚیہِ سٕنٛز خوشی وٕچھِتھ خۄش گژھِ۔ پوٚز چھُکھ وَنان۔ خۄدا بوٗزِن، راحت کورِ تہِ ؤتھِن دَس۔ دٮ۪و، دٮ۪و میٛانہِ کورِ تہِ گرٛہُن ژَلہِ۔ سانہِ پیاری تیُتھُے جانانہٕ باگہِ۔ دوٚپمَے، ژٕ کوٚت درٛاکھ؟ کَتھ بوز۔ ہے مٔمی، بوز تہٕ کَتھ۔ ہتا کَتھٕ بوٗزۍ بوٗزۍ ہبا درٛایم کَن۔ گژھٕ أنٛدرٕ کنہِ ہے مول چھُے، تٔمۍ سٕے وَن۔ ہے مٔمی، وٕچھِو۔ او مٔمی، یہِ چھیا موج وننہٕ گال گژھان؟ ہے بہٕ مٔمی وَنہٕ یا موجی، سۄ چھےٚ میٛٲنۍ موج، میٛٲنۍ دٮ۪د۔ شہرٕ چھَم کیٛاہ بہٕ چھے لاریمٕژ۔ وَن وۄنۍ جلدی، مےٚ چھِ پتہٕ 10 کامہِ۔ یہِ وَن تہٕ مےٚ مٔمی، ڈیڈی کر گژھِ شہر؟ ہو، ڈیڈی۔ سوری، سوری، یہِ ہاے بب ہاے بب۔ ہتا، یہِ ہا چھُکھ پانس سۭتۍ ظُلم کران۔ دوٚپمَے ہا، شہر چھُے گژھُن۔ اگر تتہِ کانٛہہ بوزی مٲلِس چھُ بب ونان، تتہِ ہا ژٹنے ٹٲنہٕ۔ مٔمی، وۄنۍ تن کیٛاہ ونن؟ ہتہٕ با بہٕ کیٛاہ وَنہٕ چٲنِس بَبَس؟ یا چٲنِس ڈیڈیَس کیٛاہ وَنہٕ بہٕ؟ ییٚلہِ تٔمِس خۄش کَرِ، تیٚلہِ وَسہِ شہر۔ أتی روز، بہٕ کَرٕ تٔمِس آلو۔ ناے مٔمی، بہٕ نیرے بازر۔ ہتا مٲلِس پرٛژھکھ نا؟ ناے مٔمی، ژٕ زانکھ تہٕ کار زانکھ، بہٕ درٛاسے۔ اَدٕ بتہٕ نیر خۄدایَس حوالہٕ۔ کار کرن وول ہوا زانہِ پانے کار کرُن۔ زانہِ خۄدا، چانہِ بازر نیرنہٕ ہوا چھم وٲنِج دُبہٕ پھیران۔ تِہُنٛد حال کیٛاہ آسہِ؟ یِمن جانان ہیوٗ نیٚچوٗ موٗلے راوِ۔ مٲلۍ ہوا چھُنے حٲج صٲبس تہِ شیٚش تھٲومٕژ۔ زانہِ خۄدا سُہ کیٛاہ کرِ۔ نہ، نہ، مےٚ چھُ ضروٗر ٹٲٹھ صٲبُن گژھُن۔ بہٕ ہٮ۪کہٕ لال صٲبُن پھیٖرِتھ۔ نہ حظ، تہٕ بی بی جی ما گژھِ یِتھَے ہیوٗ؟ ہرگِز نہٕ۔ تَس چھِ کورِ ہٕنٛز دَگ کۄچھِ۔ سۄ ہیٚکہِ نہٕ مےٚ رُکاوَٹھ کٔرِتھ۔ اہن حظ، تہٕ توتہِ پرٛژھتوس۔ نہ، ہرگِز نہٕ۔ پرٛژھنٕچ چھَنہٕ کانٛہہ تہِ ضروٗرت۔ کیٛاہ حظ ابا جی؟ یَس پننہِ کورِ اِجازت دیُت، تَس کیٛاہ چھُ کٲنٛسہِ پرٛژھنُک ضروٗرت؟ کیوں گُلکار؟ اہن حظ، تہٕ اَدٕ کیٛاہ؟ وٕچھِو حظ، نیٖرِو حظ تیٚلہِ۔ آ۔ مگر یہِ ؤنۍتو ابا جی، گژھُن کوٚت چھُ؟ پیاری جی، ٹٲٹھۍ صٲبُن۔ ٹٲٹھۍ صٲبُن؟ آ، ٹٲٹھۍ صٲب۔ مگر کَمہِ باپتھ؟ کورِ مانٛگہِ۔ کورِ مانٛگہِ؟ ابا جی، یہِ کیٛاہ وَنان یہِ؟ گُلہٕ کاک چھُ صحیح وَنان۔ مےٚ چھُ تِمَن کورِ مانٛگہِ گژھُن۔ اوہو ابا جی، ابا جی، اَسہِ کُس نیٚچوٗ چھُ؟ أسۍ ہے پانہٕ۔ کوٗر، ژٕ چھَکھ صحیح وَنان۔ تِم ٲسۍ اَسہِ سۄنۍ۔ تہٕ بہٕ ٲسٕس تِہِنٛز نۄش۔ مےٚ کُن تَران فِکرِ۔ کورِ منٛگہِ ہے تہٕ کٕہٕنٛدِ خٲطرٕ؟ آفتاب صٲبنہِ خٲطرٕ۔ آفتابنہِ خٲطرٕ؟ اہن حظ، تہٕ اَدٕ کیٛاہ؟ آ، لال صٲبنِس نیٚچوِس سٕنٛدِ خٲطرٕ۔ مگر، ٹٲٹھۍ صٲب۔ کوٗر، اَتھَس منٛز چھُ اوٚنٛگجہِ پانٛژھ۔ یِم چھَنہٕ ہِشی۔ لال صٲبَن چھُ آفتاب صٲب گَرِ پٮ۪ٹھ دیُن مونمُت۔ ابا جی، نیک کامٮ۪ن منٛز چھِنہٕ ژیر کران۔ ؤتھِو نیٖرِو خۄدایَس حوالہٕ۔ حٲج صٲب، نیٖرِو حظ تیٚلہِ۔ پَتہٕ حظ گژھیو ژیر۔ پوٚز چھُ وَنان گُلہٕ کاک۔ خۄداے ٲسِن أسۍ سٲری گاو۔ آ، مےٚ چھُ باسان بہٕ نیرٕ وۄنۍ۔ نیٖرِو خۄدایَس حوالہٕ۔ ہاں۔ میٛٲنۍ بیٚنہِ، میٛانہِ میٚژ راحت گژھِ آباد۔ تہٕ ٹٲٹھۍ صٲبَس تہٕ أمی میلہِ واپس جانہٕ۔ آ۔ حٲج، پیارِ ہُنٛد مول ٹٲٹھۍ صٲبُن گرٕ کُن۔ کیٛاہ تام دٔلیٖل چھِ۔ حاجا، سیوٚد چھُکھ نہٕ، بہٕ تہِ ما ترٛاوَتھ حٲج صٲبا۔ ژےٚ نہ حظ ووٚنتھٕے نہٕ۔ کیٛاہ سا نا؟ ہے، یی حظ، بُتھِ چھا شوٗب کِنہٕ ٲنٛدَس؟ چٲنِس کلامس۔ پوٚز ووٚنتھس۔ ہے، ٹٲٹھۍ صٲب۔ ہے، آز حظ پھوٚل سا، مےٚ حظ گٔے دِل خۄش۔ خبر کتھ پٮ۪ٹھ؟ مےٚ حظ وٕچھ واریاہ گوٚو تُہنٛدِس بُتھِس پٮ۪ٹھ اصل۔ پوٚز چھُکھ وَنان، یہِ تہِ چانی برکت۔ لَس کاکا، ژٕ تہِ نَے اَسہِ یَتھ گَرَس منٛز آسَکھ، اَسہِ کیٛاہ بَنہِ؟ ہَتہٕ حظ، یِم حظ آسہٕ وَنان۔ پوٚز چھے وَنان۔ یَتھ خۄد غرض زمانَس منٛز کٲنٛسہِ ہُنٛد رُت کانٛہہ چھُ، یہِ چھا کَم؟ ہے، ٹٲٹھ صٲب، یہِ نہٕ حظ ووٚنتھٕے نہٕ۔ خبر کیٛاہ۔ ہے، بُتھِس چھِ حظ شوٗب کِنہٕ ٲنَس؟ چٲنِس رُت کانٛٹھنَس۔ بِلکُل۔ رُت کانٛچھنَس چھُ رُتُے بٕتھِ یِوان۔ کٔرۍتو تیٚلہِ بسم اللہ۔ سوٗزتون کانٛہہ خۄجہِ گام، یُس لال صٲبَس جواب ہیٚیہِ۔ لَس کاک، تی چھُس بہٕ سونٛچان۔ دوٚپمَے یورَے کُس سوزہَن؟ تی چھےٚ جان گژھان۔ آز تام کُس کورِ مول چھُ گوٚبرٕ مانٛگَے گوٚمُت گوٚبرٕ مٲلِس؟ ہتہٕ حظ بوبہٕ ڈٲلۍ۔ بہٕ کَمہِ باپَتھ چھُس؟ بہٕ گژھٕ پننہِ راتھ کورِ ہٕنٛدِ باپتھ بہٕ۔ نبا نہ، چون گژھُن تہِ روزِ نہٕ جان۔ تِمن چھَنا خبر، یہِ چھُ یِمن گرُک بٲژ۔ آ، یہِ کتھ چھےٚ پوٚز۔ فرق کیٛاہ پیٚیہِ؟ ٹٲٹھۍ صٲب، تِم ہا چھِ سیٚدۍ سادٕ لُکھ۔ کتھ ونو تہٕ جواب دِن۔ کیٛاہ وا؟ ہے، مےٚ حظ باسان لالہٕ صٲبو چھُ مسلہٕ أنٛزروومُت تہٕ اَمہٕ ٹوٹھ چھُ تسٕنٛدِس جوابس پرٛاران۔ اَمہٕ ٹوٹھ ما چھُ مٔنٛزِم یور زِ پتے روزوس۔ نبا نہ، جان گوٚیو اگر تِم تورے کٲنٛسہِ سوزہن۔ کتھ چھَنا ہنا بدل۔ خبر تِمن ہٹہِ وسیا کِنہٕ نہٕ؟ اَوے چھُسے نا ونان، بہٕ گژھٕ پانے۔ مونُکھ تہٕ جان، نہ مونُکھ تہٕ توتہِ کیٛاہ گوٚو؟ کوٗر گوٚبُر چھُ زٲنہٕ کٔدل۔ نا تہٕ پیٛاروکھا دۄہ کھنٛڈ، سوزن ما کٲنٛسہِ؟ فرق کیٛاہ پیٚیہِ؟ فرق پیٚیہِ نہٕ کینٛہہ۔ مٔنٛزِم یور یورٕ گٔژھتن یا اورٕ ییٖتن، یہِ چھِ دۄن دَرٮ۪ن ہٕنٛز برابری۔ زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی سفر ترٛوٹھ بے حساب، زندگی فنا بس عملن جواب۔ زندگی بس اکھ امتحان۔ مےٚ چھم ناو۔